السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آز کَرو أسۍ اَکھ نوٚو سبق شروٗع، ییٚمیُک ناو چھُ آفژن ہُنٛد مُقابل۔ یہِ چھُ تُہنٛزِ کِتابہِ ہُنٛد سبق نمبر 13۔ آفژن ہُنٛد مُقابل، اَمیُک مطلب گوٚو مُصیٖبتن ہُنٛد مُقابل۔ آفت چھِ وَنان مُصیٖبتس۔ اولوٗد، اولوٗد گوٚو گنٛدٕ، ناصاف۔ شوٚد گوٚو صاف، یَتھ نہٕ کانٛہہ چیٖز رَلہٕ آسہِ کینٛہہ۔ سَنٛز گٔے تیٲری۔ ضٲبطہٕ بنٛد گوٚو اصوٗل مُطابِق۔ رضاکار گوٚو والنٹیَر، یُس پننہِ مرضی مُطابِق کانٛہہ کٲم کَرِ۔ بے گنٛڈ گوٚو یَتھ نہٕ کانٛہہ گنٛڈ آسہِ کینٛہہ، یُس یَلہٕ آسہِ، یُس نہٕ قوبوٗہَس اَندَر آسہِ کینٛہہ۔ بِدوٗن گوٚو الگ۔ پَرٕژھیوٚن گوٚو سُہ ییٚمِس نہٕ پَتھ برونٛٹھ کٕہٕنۍ آسہِ۔ ژھۄٹھ گٔے لَژھ۔ ووتُر گوٚو شُمٲلی علاقہٕ۔ آفت گوٚو مُصیٖبت، بُنیُل، واوٕ طوٗفان، سٔہلاب یا شِنہٕ طوٗفان چھِ قۄدرٔتی آفژٕ۔ آفت چھِ وَنان أسۍ مُصیٖبتَس کُنہِ۔ اَتھ منٛز چھُ بُنیُل یِوان، واوٕ طوٗفان یِوان، سٔہلاب یِوان یا شِنہٕ طوٗفان یِوان، یِم چھِ نیچرل کینٛہہ مُصیٖبت۔ اِنسان چھُ پانہٕ تہِ آفژٕ پٲدٕ کران۔ اَمہِ علاوٕ چھُ اِنسان پانہٕ تہِ کران کینٛہہ مُصیٖبت پٲدٕ۔ واریاہ ژھۄٹھ، ژھٮ۪ٹھ تہٕ پالتھیٖن دٲرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھُ ماحول اولوٗدٕ سپدان۔ ییٚمہِ ساتہٕ اَکھ اِنسان چھُ واریاہ ژھۄٹھ یا ژھٮ۪ٹھ یا پالتھیٖن نٮ۪بَر کُن دٲرِتھ دِوان یا زٲلِتھ ژھٕنان، تَمہِ سۭتۍ چھُ ماحول گژھان پولیوٗٹِڈ۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شوٚد روٗزِتھ۔ اَمہِ سۭتۍ چھُنہٕ پَتہٕ ہوا ہٮ۪کان صاف روٗزِتھ کینٛہہ، تازٕ روٗزِتھ کینٛہہ۔ بعضے چھِ اِنسان پانہٕ ؤنۍ جنگ کران، مالَس جادادَس نار دِوان، بمبٲری کران، وطن پٮ۪ٹھ دھماکہٕ کران۔ کُنہِ ساتہٕ چھُ تیُتھ وقت تہِ یِوان کہِ اِنسان چھُ پانہٕ ؤنۍ کران کانٛہہ جنگ، تَتھ منٛز چھِ یِم اورٕ یورٕ أکِس بیٚیِس سٕنٛدِس مالَس یا جادادَس واتناوان نۄقصان، تَتھ چھِ نار دِوان، تَتھ چھِ بمبٲری کران یا تَتھ چھِ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھےٚ بارٕ تبٲہی گژھان تہٕ ماحول چھُ اولوٗدٕ سپدان۔ اَمہِ سۭتۍ تہِ چھُ گژھان واریاہ زیادٕ تبٲہی تہٕ اَمہِ سۭتۍ تہِ چھُ سون ماحول گژھان گنٛدٕ۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان۔ اَمہِ سۭتۍ چھِ کینٛہہ لُکھ پٮ۪وان بٮ۪مار تہٕ کینٛہہ چھِ گژھان زخمی۔ تِم چھِنہٕ روزان کٲم کرنَس لایق۔ یِم آفژٕ اِنسان پانہٕ پٲدٕ کران چھُ، تِم ہیٚکہِ سُہ رُکٲوِتھ۔ گوٚو، ییٚمہِ ساتہٕ یِم اِنسان چھۄکہٕ لد گٔے، پَتہٕ چھِ یِم اَڑِ لٔکۍ ہٮ۪کان گٔژھِتھ، یِم چھِ پَتہٕ کٲم ہٮ۪کان کٔرِتھ کینٛہہ۔ تہٕ یِم اِنسان پانہٕ چھُ کران پٲدٕ آفژٕ، تِم ہیٚکہِ سُہ پانہٕ کنٹرول کٔرِتھ۔ اَمہِ باپتھ چھِ گاٹہٕ جارَس تہٕ صبرَس کٲم ہیٚنۍ۔ گوٚو، اَمہِ سۭتۍ چھُ أکِس اِنسانَس ضوٚرَتھ کہِ یہِ گژھِ تھوڑا دانٲیی ہیوٚن کٲم، یہِ گژھِ سونٛچَس سَمجھَس کٲم ہیوٚن، تہٕ یہِ گژھِ تھوڑا پیشَنٕس ہاوُن، یہِ گژھِ صبرَس کٲم ہیوٚن۔ قۄدرٔتی آفژو منٛزٕ چھُ بُنیُل تہِ اکھ۔ یُس زَن کہِ نیچرل، یِم زَن کہِ ڈِزاسٹٲرٕس چھِ، تِمو منٛز چھُ اکھ بوٚڑ بار اکھ آفت، سۄ چھِ بُنیُل۔ بُنیُل چھِ یِوان روزان، اکثر بیشتر چھِ بُنیُل یِوان۔ بُنیلو سۭتۍ چھُ زٔمیٖنَس اَلہٕ اَلہٕ گژھان۔ ییٚمہِ ساتہٕ بُنیُل چھُ یِوان، اَمہِ سۭتۍ چھِ زٔمیٖن ہِلان اورٕ یورٕ۔ مکان چھِ ؤسۍ پٮ۪وان، لوٗکھ تہٕ چاروٲے چھِ مَران۔ اگر زورٕ بُنیُل گژھِ، پَتہٕ چھِ ہٮ۪کان مکان ؤسۍ پٮ۪تھ، یِم زَن کہِ اِنسان یا جانوَر چھِ، تِم چھِ ہٮ۪کان مٔرِتھ۔ کٔشیٖرِ منٛز تہِ چھِ بُنِل آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ پَتھ کالہِ تہِ چھِ کٔشیٖرِ منٛز کینٛہہ بُنِل آمٕتۍ تہٕ وٕنکیٚس تہِ چھِ بُنِل یِوان۔ کم طاقتہٕ وٲلۍ بُنِل چھِ واتناوان کمٕے نۄقصان۔ سٮ۪ٹھاہ کم طاقتہٕ واجنیو بُنلہِ یَٹو سۭتۍ چھُنہٕ کِہیٖنۍ نۄقصان واتان، اما پوٚز بارٕ طاقتہٕ وٲلۍ بُنِل چھِ تبٲہی کران۔ اگر کم طاقتہٕ وول بُنیُل گژھِ، تَمہِ سۭتۍ چھُ واتان نۄقصان کم۔ یَتھ منٛز سٮ۪ٹھاہ کم طاقت آسہِ، تَمہِ سۭتۍ چھُنہٕ نۄقصان ہٮ۪کان کِہیٖنۍ وٲتِتھ۔ یَتھ منٛز زیادٕ طاقت آسہِ، تَمہِ سۭتۍ چھُ ہٮ۪کان واریاہ زیادٕ تبٲہی گٔژھِتھ۔ 1885 عیٖسوی کِس سونتہٕ کالَس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بُنیُل آمُت۔ یہِ چھِ 1885 دٔلیٖل۔ دَپان، اَمہِ وقتہٕ اوس شُمٲلی کٔشیٖرِ منٛز یا نارتھ کشمیٖرَس منٛز اَکھ بوٚڑ بارٕ بُنیُل اَکھ آمُت۔ لوٗکھ چھِ اَتھ وٕنہِ تہِ وُترٕ بُنیُل ؤنِتھ یاد کران۔ وُتُر گوٚو شُمٲلی علاقہٕ۔ اَتھ بُنلِس چھِ وَنان لُکھ وُترٕ بُنیُل۔ وُتُر مطلب گوٚو شُمٲلی علاقہٕ، چوٗنٛکہِ یہِ آو نارتھ کشمیٖرَس منٛز بُنیُل، اَوَے چھِ اَتھ وَنان وُترٕ بُنیُل۔ مورخ حسن شاہ کھُیہم چھُ لیوٗکھمُت، اَمہِ بُنلہِ سۭتۍ گٔے 38,000 زُو زٲژ فنا۔ یُس زَن کہِ حسن شاہ کھُیہم اَکھ کٔشیٖرِ ہُنٛد مورخ چھُ، ییٚمۍ سُنٛد تاریٖخ اَسہِ زانکٲری أکِس سبقَس منٛز میلے کہِ تٔمۍ سٕنٛدِس تاریٖخَس چھُ ناو تاریٖخِ حسن۔ تَتھ منٛز چھُ سُہ لیکھان کہِ یُس یہِ بُنیُل گوٚو، اَتھ منٛز ہسا گٔے 38,000 زُو زٲژ فنا، یِمن منٛز 1500 اِنسان تہِ ٲسۍ۔ یِتھَے پٲٹھۍ آو 8 اکتوٗبر 2005 عیٖسویَس منٛز أتھۍ علاقَس منٛز زبردست بُنیُل۔ تہٕ پَتہٕ آو 8 اکتوٗبر 2005 عیٖسوی منٛز تہِ اَکھ خطرناک بُنیُل اَکھ۔ اَمہِ بُنیُلُک مرکز اوس مظفر آبادَس منٛز، ییٚمیُک زَن کہِ سینٹر اوس مظفر آباد۔ اَمہِ سۭتۍ گٔے اوٗڑی، کرنا، ورمُل تہٕ باقٕے جایَن ساسہٕ بٔدۍ مکانہٕ فنا، ہَتہٕ بٔدۍ لوٗکھ موٗدۍ۔ اَمہِ سۭتۍ تہِ گوٚو واریاہ نۄقصان، واریاہ مکان پیٚیہِ ؤسۍ تہٕ واریاہ لوٗکھ تہِ گٔے اَمہِ دۄہ مارٕ۔ پاکِستانَس منٛز گٔے اَلہٕ پَلہٕ 2 لَچھ لوٗکھ مارٕ، یُس زَن کہِ چوٗنٛکہِ اَمیُک مرکز اوس مظفر آباد، تہٕ مظفر آباد چھُ پاکِستانَس سۭتۍ یِوان، تہٕ اَتہِ گٔے تقریٖباً اَمہِ ساتہٕ 75,000 لوٗکھ یِم زَن کہِ موٗدۍ۔ آز پَرو أسۍ اوٚتامَتھ، اِنشاء اللہ اُمید چھِ تۄہہِ آسِوٕ آمُت سَمٕجھ۔ پَگاہ سَمکھو أسۍ اَمہِ برٛونٛہہ سبق ہٮ۪تھ، توٚتام دِیِو اِجازت، بِہِو رۄبَس حوالہٕ۔